آ، ظہوٗر صٲب، کوٗتاہ گوٚو ظہوٗر صٲبا وۄنۍ؟ وَٹَک مصالُک چھُ 250 رۄپیہِ چھُکھ ژٕ دَپان وَٹَک مصالہٕ، ہاں؟ 5 رۄپیہِ چھُے کَنٛد۔ پَتہٕ ڈوٗنۍ کیٛاہ؟ ڈوٗنۍ حظ چھِ واریاہ درٛوٚگۍ دِتمٕتۍ۔ ڈوٗنۍ کۭتِس چھی؟ 600 رۄپیہِ۔ وارِ مُٹھ کۭتِس چھی؟ وارِ مُٹھ گوٚوا ختم؟ 300 رۄپیہِ۔ یہِ چھُے جیٚمہِ چھُے 200 رۄپیہِ میلان۔ بَڑٕ یا ظہوٗر صٲبا، ژٕ چھُکھ دِلہِ منٛز بَڑٕ لوٗٹھ ہا کوٚروٕ، لوٗٹھ کوٚروٕ۔ کٔشیٖرِ منٛز تہِ لوٗٹھ تہٕ ییٚتہِ تہِ لوٗٹھ، ہا؟ ڈوٗنۍ کۭتِس چھی؟ ڈوٗنۍ حظ 600۔ 600۔ پنٛچانٛگ کۭتِس چھُ یہِ؟ کٲشُر بَٹَن ہُنٛد پنٛژانٛگ۔ 150، 150۔ یہِ چھُے 5098 ؤری ووت وۄنۍ سپترشی، مطلب 598 ؤری۔ وٕچھ، أسۍ چھِ 5098 ؤری پٮ۪ٹھ، یہِ چھا پَتہ کِنہٕ چھےٚ نہٕ پَتہ؟ نہ، نہ۔ نہ، یہِ چھَنہٕ، وٕچھ، وٕچھ، یہِ چھِ 5098 ؤری چھا یَتھ لیٖکھِتھ کِنہٕ نہ؟ وٕچھ سا مولا۔ مےٚ نہ حظ چھُنہٕ ہِندی آسہِ۔ نہ، 598 ہِندی چھُنہٕ تَگان، وۄنۍ چھُ ہِندی ہیٚچھُن، أسۍ حظ چھِ اُردو تَگان۔ صحیح۔ چھا؟ 5098 ؤری۔ یہِ گٔے وارٕ کارٕ، یِم گٔے ڈوٗنۍ مہا شِوراتری خٲطرٕ، یہِ گوس وَٹَک مصالہٕ، یِم گٔیَس ٲسِر، یِم گوس and all that. Thank you, God bless. ژےٚ چھُے مہا شِوراتری ہُنٛد، کٲشرٮ۪ن بَٹَن ہُنٛد، مُسلمانَن سۭتۍ مُبارک۔ Thank you, sir. تہٕ اَسہِ تہِ مُبارک۔ جاے ہو، جاے ہو۔ Thank you. ٹھیٖک چھا؟ مَزٕ آوا؟ زور سوال۔ And in Delhi, happy, happy Mahashivratri of Kashmiri Pandits. جاے بھولے ناتھ کی جاے، جاے ہو بھولے ناتھ کی جاے۔